کیٛاہ ٹھیٖک چھُکھا؟ ہتا لوٚگ کیٛاہ تام بوتل کَڑنٲیِتھ۔ نہ، ژٕ کیٛازِ چھُکھ وۄٹہٕ کھٮ۪وان؟ دۄہَے دۄہَے چھُ دَپان، بہٕ چھُس وۄٹہٕ کھٮ۪وان۔ زَن وٕچھِو تُہۍ لِبرل۔ ییٚتہِ کوٚرُتھ اَکھ پٕلیر، اَکھ پٕلیر کوٚرُتھ مِس۔ لاین اَپ گوٚو، لاین اَپ گوٚو۔ نہ، اَتھ کیٛاہ چھُے لاین اَپَس کَرُن؟ تہٕ یہِ چھُ ڈرٛیٖم الیون پَگہہ۔ اَتھ کیٛاہ چھُ ڈرٛیٖم الیونَس کَرُن؟ فِلحال کَمٲے روٗزٕے نہٕ کینٛہہ۔ نہ، مےٚ دوٚپ، أتھۍ پٮ۪ٹھ زینو رۄپیہِ کَرور۔ بہٕ چھُس یَتھ بَچاے اَپور ووت 20 رۄپیہِ تانۍ تورٕ عُمرہ کٔرِتھ۔ تو ژھٕنیو ترٛٹھ، تو جہازَس چھُ تورَے پھٹنُک خطرٕ۔ ہے، کیٛاہ نہ چھُس پھٹنُک خطرٕ، یہِ سٲری گژھن یِمنٕے رۄپیَن پٮ۪ٹھ۔ کٕمنٕے رۄپیَن پٮ۪ٹھ؟ حرام کمایہِ پٮ۪ٹھ گژھِ کھو۔ تہٕ یہِ نہ چھُنہٕ حرام۔ حلال کمٲے پیٚیی نہٕ کماوٕنۍ۔ نہ، ٲٹھ لُکن اَتہِ ییٚلہِ نہٕ دِتِکھ۔ دِتہِ ہے نہٕ تہٕ ییٚلہِ نہٕ وُگراے چھِ، یہِ چھِ تگان کرٕنۍ۔ گۄڈٕ وَن ژٕ مےٚ اکھ چیٖز کَتھ، اگر ژےٚ راتھ أمِس بِہٲرِس وُگراے ٲسٕے کرٕنۍ، یہِ کیٛاہ اوسُس ووٚنمُت؟ تو نے بولا نا کل بہٕ دِمے صُبحن 200 رۄپیہِ۔ یہِ کُس اوس گرِ گرٛامس سۭتۍ کرناوان کَتھ؟ چھُٹی کرناوِ من چھوتس۔ ہتا مےٚ کرنایہِ یارٕ شُرۍ، یَتھ پننِس پھاکَس چھُکھ تھاوان وُڑُن پٮ۪ٹھ۔ مےٚ کیٛاہ ژوٗر کٔر؟ بہٕ تٔتی اوسَے راتھ وٕچھان، ییٚمہِ ساتہٕ کارڈن گوٚو آرمی آیہِ۔ گوٚو کارڈن پتہٕ؟ اگرے آرمی آیہِ، تِمو دوٚپُے پَکھ سا تلٲشی۔ آ، تِم نِن ژےٚ تہِ، تِم نِن مےٚ تہِ، تِم نِن گٲنۍ گامس۔ تِمو نِن سارنٕے، مگر ژےٚ کتھ دوٚپتھس، بہٕ چھُس بُزرگ اِنسان، ژےٚ کیٛاہ سختی چھےٚ لوٚت؟ اَدٕ کیٛاہ وَنہٕ؟